ییٚلہِ قرآنِ مجیٖد بوزناوان ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وسلم صحابہ کرامن برونٛٹھ کنہِ، تتھ منٛز اوس آسان مجمع رلہٕ مِلہٕ۔ بیٚیہِ کٔرِو آواز کم، زور زیادٕ ضروٗرت چھنہٕ۔ بس۔ مجمع اوس آسان مخلوٗط، مخلوٗط گوٚو رلہٕ مِلہٕ۔ ایمان وٲلۍ تہِ ٲسۍ آسان، کُفار تہِ ٲسۍ آسان۔ کُنہِ ساتہٕ ٲسۍ آسان کُفارٕے یوت۔ تِمن برونٛٹھ کنہِ ٲسۍ قرآن شریٖف پران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ چوٗنٛکہِ قرآنِ پاکس منٛز اوس عقیٖدُک بیان کہِ اللہ تعالیٰ چھُ وحدہ لا شریٖک، مٔرِتھ چھُ دُبارٕ زِندٕ گژھُن۔ حضرت رسول اکرم صلی اللہ علیہ وسلم خۄداے سٕنٛدۍ نبی۔ یِم ٲسۍ بُنیٲدی ترٛےٚ چیٖز۔ أکِس چیٖزس تھوٚوُکھ ناو توحیٖد، اللہ تعالیٰ سُنٛد کُنیر، وحدہ لا شریٖک۔ بیٚیِس چیٖزس ووٚنُکھ رسالت۔ رسالتُک معنی گوٚو حضرت رسول اکرم صلی اللہ علیہ وسلم خۄداے سٕنٛدۍ نبی رسول۔ بیٚیہِ اوس اتھ منٛز تذکرٕ معاد۔ معادُک معنی گوٚو مرنہٕ پتہٕ دُبارٕ زِندٕ گژھُن تہٕ بیٛاکھ عالم یی برونٛٹھ کُن۔ یِمن ترٛٮ۪شوٕنی چیٖزن ٲسۍ تِم اِنکار کران۔ اللہ تعالیٰ چھُ وحدہ لا شریٖک، تِم ٲسۍ دَپان، یہِ کِتھ کٲٹھۍ ہیٚکہِ بٔنِتھ؟ کیٛاہ کُن خۄداے چلایا یوٗت نظام؟ ییٖتِس کَتہِ واتہِ سُہ؟ حضرت شاہ ولی اللہ صٲب محدث دہلوی علیہ رحمہ چھُ الفوز الکبیر فی اصول تفسیرس منٛز فرماوان، تِم ٲسۍ اللہ تبارک تعالیٰ ہس مشابہت کران بادشاہس سۭتۍ۔ یِتھ کٲٹھۍ بادشاہ چھُ آسان، سُہ چھُنہٕ ہٮ۪کان کُنُے، کُن زوٚن چھُنہٕ ہٮ۪کان سُہ حکوٗمت چلٲیِتھ کینٛہہ، تٔمِس گژھن وزیٖر تہِ آسٕنۍ، مُشیٖر گژھنس آسٕنۍ۔ أکِس علاقس منٛز سوزُن اکھ، بیٚیِس منٛز سوزُن بیٛاکھ۔ یِتھَے کٲٹھۍ چھُ اللہ تبارک تعالیٰ بوٚڑ چھُ سُے، مگر کُن زوٚن ہیٚکہِ نہٕ سُہ کٲم چلٲیِتھ کینٛہہ۔ لہذا چھِ بنٲومٕتۍ تٔمۍ پنٕنۍ کینٛہہ بندٕ، ملٲیِک، دیو، دیوتا، جِنات، تِمن چھُ تٔمۍ سُپُرد کوٚرمُت تِہِنٛدۍ عہدٕ۔ لہذا کُن زوٚن ہیٚکہِ نہٕ سُہ کٲم کٔرِتھ کِہیٖنۍ۔ ہاں، آسمان زٔمیٖن بنوو تٔمی۔ دوٚیِم چیٖز اوس کہِ حضرت رسول اکرم صلی اللہ علیہ وسلم چھُ خۄداے سٕنٛدۍ نبی، یہِ تہِ ٲسۍ نہٕ مانان کِہیٖنۍ۔ خۄداے چھُ کُن، تَتھ ٲسۍ وَنان، أجعل الآلهة إلها واحدا إن هذا لشيء عجاب۔ یَتھ نہ گٔے نہٕ وٕنہِ کٲنٛکراے بنٛد کِہیٖنۍ۔ یَتھ کٔرِو یہِ کٲنٛکراے بنٛد، اَمہِ سۭتۍ چھُ خلل گژھان۔ اَدٕ مِشیٖنٕے کٔرِو بنٛد۔ اَتھ کٔرِو کینٛہہ علاج، اَمہِ سۭتۍ یی نہٕ بیان نِمُت کَنَس، یہِ چھُ گژھان سیوٚدُے مےٚ کَنَس منٛز تٔرِتھ۔ چلو بوٗزِو تُہۍ بوزُن، یِم کَرن ٹھیٖک تہِ اَتھ۔ رسالتس متعلق ٲسۍ تِم وَنان، لست مرسلا۔ نعوذ باللہ من ذالک، تُہۍ نہ حض چھِو نہٕ مُرسل کینٛہہ۔ یِہنٛدٮ۪ن اعتراضن اوس جواب دِوان اللہ تبارک تعالیٰ۔ فرمووُکھ، یاسین والقرآن الحکیم، اے ٹاٹھہِ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، قسم چھُم حکمت والہِ قرآنُک، قسم ہٲوِتھ چھُ فرماوان اللہ تعالیٰ، انک لمن المرسلین، بے شک تہٕ پٔزۍ پٲٹھۍ تُہۍ چھِو مُرسلو منٛز۔ رسالتس کیازِ تِم ٲسۍ انکار کران؟ تِمن ٲس پتہ، حالانکہ ابراہیم علیہ الصلوۃ والسلام تہِ ٲسۍ نبی۔ عربٕکۍ لُکھ ٲسۍ مانان تِہنٛز نبوت، تِہنٛز رسالت۔ اسماعیل علیہ الصلوۃ والسلامس تہِ ٲسۍ نبی مانان، مگر تِم ٲسۍ دپان، تِم نبی ہسا ٲسۍ ما فوق الفطرہ، نہ ٲسٕکھ کھٮ۪نٕچ چٮ۪نٕچ ضروٗرت، نہ کُنہِ چیٖزٕچ۔ لہذا ٲسۍ تِم دپان، ما لهذا الرسول یأکل الطعام ویمشی فی الاسواق۔ ہے، یہِ مانہون نبی، مگر کرو کیٛاہ؟ یہِ چھُ طعام تہِ کران، یہِ چھُ کھٮ۪وان چٮ۪وان تہِ۔ چلو، امیُک نبی ہے کھٮ۪وان چٮ۪وان ٲسۍ، مگر ویمشی فی الاسواق، یہِ صاحب چھُ بازر تہِ گژھان۔ تِم ٲسۍ دپان، یُس بوٚڑ انسان آسہِ، بادشاہ آسہِ، وزیٖر آسہِ، سُہ چھُنہٕ بازر گژھان کینٛہہ۔ یہِ چھُ تٕہنٛدِس شانس خلاف۔ خۄجہِ چھا بازر گژھان؟ خۄجہِ چھا پانے ژۄچہِ انان؟ پتہٕ انہِ بازرٕ کٕنکہٕ ٹھیلہٕ۔ مگر یہِ صاحب چھُ ونان، بہٕ چھُس خۄداے سُنٛد نبی، ٲخری نبی۔ مگر أسۍ چھِ وٕچھان، یہِ چھُ بازر گژھان۔ یہِ چھُ انان تتہِ بازرٕ سودا، سامان۔ سۭتۍ چھُس نہٕ آسان کٕہٕنۍ، پننٮ۪ن دۄشہِ مُبارکن پٮ۪ٹھ انان۔ وۄنۍ اوس پنُن تہِ سہلٕے، مگر یہِ چھُ لُکہٕ ہُنٛد بور تہِ تُلان۔ یہِ چھُ وٕچھان کٲنٛسہِ موٚزوٗرس، کٲنٛسہِ خاتوٗنہِ، أمِس چھُ بور گوٚب گوٚمُت، یہِ چھُ دپان، وَلہٕ بہٕ تُلے یہِ۔ اس لیے اَسہِ چھُنہٕ یہِ سمجھ یِوان کینٛہہ۔ اَکہِ طرفہٕ چھُ یِمن یوٗتاہ تھوٚد مرتبہٕ، یِمن چھِ رسالت آمٕژ عطا کرنہٕ، دوٚیمہِ طرفہٕ چھِ یِم کران یِم لۄکچہِ لۄکچہِ کامہِ، بادشاہ تہٕ وزیٖر ہیٚکیٛاہ یہِ کٔرِتھ؟ بہرحال، اس لیے اوس تِمن اشکال گژھان یِہنٛدِس رسالتس پٮ۪ٹھ۔ رب العالمین اوس تتھ جواب دِوان۔ یِتھے کٲٹھۍ قرآنِ پاک، تتھ ٲسۍ ونان تِم، یہِ نہ سا چھُنہٕ خۄداے سُنٛد کلام کینٛہہ۔ بوزنہٕ خٲطرٕ ٲسۍ نہٕ تیار تہِ گژھان کِہیٖنۍ۔ آز چھُ بیان کرُن سہل تہٕ آسان۔ جمعہ دۄہ ٲسۍتن بیان یا جلسہٕ ٲسۍتن، لُکھ چھِ آسان انتظارس، دیٖنٕچ کتھ بوزو، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم بوزو۔ مایکن ہُنٛد انتظام چھُ، گاڑِ ہُنٛد انتظام چھُ، کھٮ۪ن چٮ۪نُک انتظام چھُ۔ تہٕ وۄنۍ کُس مُشکِل چھُ بیان کرُن؟ بوزن وٲلۍ تہِ چھِ جمع گٔمتی، تِم پیٚیہِ جمع کرٕنۍ۔ ہاں، اعلان گوٚو، وٲتۍ شوقہٕ وٲلۍ پانے۔ تمہِ ساتہٕ اوس نہٕ بیان کرُن یوٗت سہل کینٛہہ۔ نہ، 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 نہ۔ ییٚلہِ بیان ٲسۍ کران شروع رسول اللہ صلی اللہ علیہ وسلم، شروعس منٛزٕے ٲسۍ تِم جوان کھڑا گژھان، تِم ٲسۍ شور تُلان، تِم ٲسۍ ژَرِ پوٚپ کران، تِم ٲسۍ شُرنہِ کران، ہوٗٹِنٛگ ٲسۍ کران، شعر ٲسۍ پران بٕتھِ، کیٛازِ شٲعر ٲسۍ تِم تہِ۔ ہے، یہِ کتہِ چھُ لیکھِتھ؟ یہِ حض چھُ قرآنِ پاکس منٛز لیکھِتھ۔ وقال الذين كفروا لا تسمعوا لهذا القرآن والغوا فيه لعلكم تغلبون۔ تِم ٲسۍ ونان أکِس بیٚیِس، لا تسمعوا لهذا القرآن، یہِ صاحب ییٚلہِ بیان لاگہِ کرُن، تُہۍ نہ بوٗزیو نہٕ کینٛہہ۔ مگر سوال ییٚلہِ بیان کرِ تہٕ کنن منٛز یی آواز، والغوا فيه لعلكم تغلبون، شور تُلزیو یورٕ۔ اکھ نفر آسہِ بیان کران، 20 نفر گژھن تہٕ کرٛٮ۪کہٕ لاگن دِنہِ۔ تہٕ یُس یہِ بیان کران چھُ، أہنٛز آواز نیرِ نٔنۍ کُنہِ؟ کُنے نہٕ۔ لعلکم تغلبون، تُہۍ گٔژھِو غٲلب امہِ سۭتۍ۔ کیٛاہ گٔژھِو؟ اور یہِ صاحب یی تنگ، پتہٕ کرِ نہٕ یہِ بیانٕے۔ تِمن ما ٲس پتہ یِم صاحب کٕم چھِ؟ فرمووُکھ، اے مکہ شریف کیو لوٗکو، ییٚلہِ تِمو دپیو، أسۍ بناوو تۄہہِ مکہ شریفٕکۍ زِٹھۍ۔ تمہِ زمانہٕ اوس قبیلُک زیُٹھ آسان بادشاہ۔ کیٛاہ؟ بادشاہ سٕنٛدۍ اختیارات ٲسۍ آسان۔ بادشاہ بناوو بلا مقابلہٕ۔ نتہٕ آسہِ ہے تِمن تہِ پٮ۪وان وٕچھِنۍ تتہِ کۭتیاہ ووٹ ٲسۍ، کۭتیاہ نہٕ ٲسۍ، افراد آسن گٔنٛزراوان، بناوو بلا مقابلہٕ۔ اگر مال و دولت چھُ گژھان تہٕ مال و دولت تہِ کرو پیش۔ اگر نکاح چھُ کُنہِ جایہِ یژھان تُہۍ کرُن، نکاحُک انتظام کرو۔ عام طور سے ییٚلہِ کانٛہہ انسان تحریٖک چلاوان چھُ، الا ماشاء اللہ، تتھ چھِ پٔتۍ کِنۍ کینٛہہ اغراض تہِ آسان۔ لاسٹس چھُ تتھ منٛز آسان غرض یی کہِ بہٕ گوٚژھُس بوٚڑ بنُن، مےٚ گٔژھۍ لُکھ پتہٕ پتہٕ پکٕنۍ، بیٚیہِ گوٚژھ مال و دولت مےٚ نِش واتُن، بیٚیہِ یِم مےٚ چاہت چھِ، خواہشات، تِم گٔژھۍ سٲری پوٗرٕ گژھٕنۍ۔ یِمے ترٛٮ۪شوَے چیٖز کٔرۍ یِمو پیش برونٛٹھ کنہِ۔ بادشاہ تہِ بناووتھ، مالس لگاوو ڈھیر، ییٚمِس سۭتۍ یژھِو نکاح کرُن، تمیُک انتظام کرو أسۍ۔ فرمووُکھ، اے مکہ شریف کیو زِٹھیو، سردارو، تۄہہِ مۄکلووا ؤنِتھ؟ اہن حض، اَسہِ مۄکلوو ؤنِتھ۔ وۄنۍ چھِ تُہنٛدِس جوابس پرٛاران۔ تِمن اوس ذہنس منٛز کہِ آ، ضروٗر گژھن یِم تیار، ییٚمہِ ساتہٕ أسۍ یِم چیٖز یِمن ونو۔ تِہُنٛد مُطالبہٕ اوس کہِ یہِ دعوت، یہِ ایٖمانٕچ دعوت، یہِ ترٛاو ژٕ، یہِ بس، تٔمۍ ووٚن نہٕ کِہیٖنۍ، باقٕے کرو سورُے انتظام۔ فرمووُکھ، مۄکلو ؤنِتھ؟ مۄکلو۔ فرمووُکھ، یِم گٔے لۄکٕٹۍ چیٖز، یِم گٔے۔ بادشاہ بنٲیِو، مےٚ أنِو یہِ پونٛسہٕ وونٛسہٕ۔ فرمووُکھ، اگر بالفرض تۄہہِ آفتاب أنِہُن وٲلِتھ آسمان پٮ۪ٹھ، کتہِ پٮ۪ٹھ؟ بیٚیہِ أنِہُن زوٗن وٲلِتھ، 14ہِم زوٗن، اکھ تھٲیِن میٲنِس أکِس دستہِ مُبارکس منٛز آفتاب۔ یہِ چھُ نامُمکِن کتھا، مگر بالفرض اگر تُہۍ یہِ تہِ کٔرِو، یوٗت زور لگٲیِو، ییٖژ ہمت کٔرِو، ییٖژ کوٗشِش کٔرِو، بیٚیہِ أنِہُن زوٗن، کیٛاہ أنِہُن؟ سۄ تھٲیِن میٲنِس بیٚیِس اتھس پٮ۪ٹھ، توتہِ ترٛاوٕ نہٕ بہٕ کلمٕچ دعوت کینٛہہ، توتہِ ترٛاوٕ نہٕ بہٕ کلمٕچ۔ تہٕ لۄکٕٹۍ لۄکٕٹۍ چیٖز چھِ ونان۔ بہرحال، تِم ٲسۍ نہٕ قرآن پاک بوزان کِہیٖنۍ، تِم ٲسۍ شور کران تمہِ ساتہٕ۔ اتے کوتاہ دُکھ آسہِ ہے گژھان رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ مضموٗن زیوٗٹھ تبٲتھی، بہٕ یِمہٕ بیٚیِس طرفس کُن۔ تہٕ یِم ٲسۍ ترٛےٚ چیٖز، اکھ ٲس توحیٖد، بیٚیہِ ٲس رسالت، بیٚیہِ ٲس یہِ قرآنِ مجیٖد۔ بیٚیہِ اتھ منٛز کیٛاہ کیٛاہ بیانات ٲسۍ سٲری۔ اس لیے فرموو اللہ تعالیٰ ہن، قرآن پاک کوٚر نٲزِل اَسہِ، نٲزِل کوٚر اَسہِ۔ موٗجوٗدٕ دُنیاہَس منٛز یِم ساینس دان، تِمو کوٚر یہِ تسلیٖم کہِ آ، یہِ چھُ خۄداے سُنٛد کلام۔ کیٛاہ؟ اَمہِ موٗجوٗب نہٕ کینٛہہ، اَتھ منٛز چھُ فرعون سُنٛد واقعہ لیکھِتھ، اَتھ منٛز چھُ قارون سُنٛد واقعہ لیکھِتھ۔ اگر أسۍ فرعون سُنٛد واقعہ تِمن برونٛٹھ کَنہِ پیش کرو، تِم دَپن، یہِ چھُ تٲریٖخی واقعہ۔ کیٛاہ چھُ؟ یہِ چھُ مصرٕچہِ تٲریٖخس منٛز تہِ لیکھِتھ، تہٕ نٔو کتھا کۄس؟ اگر أسۍ قارونس متعلق تِمن کینٛہہ وَنو، تِم دَپن، ہے، یہِ مصرٕکِس تاریٖخس منٛز تہِ لیکھِتھ، قارون اوس تَتہِ بوٚڑ مالدار۔ گویا یِم چیٖز چھِ باقین کِتابن منٛز تہِ۔ اس لیے یِمو سۭتۍ ہیٚکن تِم مُتٲثر گٔژھِتھ۔ کتہِ گژھِ نہٕ مُتٲثر؟ ہاں، تِم آیے کریٖم، یِمن منٛز پروردگارن کائناتٕکۍ تِم کینٛہہ راز بیان کٔرۍ، یِمن رازن وۄنۍ چھُ پردٕ وۄتھان۔ کیٛاہ چھُ وۄتھان؟ تِم گٔے مجبوٗر یہِ ماننہٕ خٲطرٕ کہِ یہِ چھُنہٕ اِنسان سُنٛد کلام کینٛہہ، یہِ چھُنہٕ کانٛہہ تٲریٖخی واقعہ کینٛہہ، یہِ چھُ پٔزۍ پٲٹھۍ تُہُنٛدُے کلام ییٚمۍ کائنات بنوو۔ زٕ ترٛےٚ مثال دِمہٕ بس۔ سورہ انبیاءس منٛز فرموو اللہ تعالیٰ ہن، أولم ير الذين كفروا أن السماوات والأرض كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي أفلا يؤمنون۔ نہ ترجمہٕ وٕچھزِ کیٛاہ چھُ۔ أولم ير الذين كفروا، کیٛاہ قرآن پاکس انکار کرن والیو کوٚر نا غور؟ تِمو سوٗنٛچ نا اتھ کتھِ پٮ۪ٹھ، لڑوکھ نا عقل پنٕنۍ؟ اما کتھ کتھِ پٮ۪ٹھ؟ أن السماوات والأرض كانتا رتقا، آسمان تہٕ زٔمیٖن اوس کُنُے، آسمان زٔمیٖن اوس، یہِ اوس اِکوٹے، یہِ اوس نہٕ علیحدٕ کینٛہہ۔ ففتقناهما، اَسہِ کوٚر یہِ الگ، اَسہِ کوٚر یہِ، اوس اِکوٹے، پتہٕ کیٛاہ کوٚرُس؟ یِتھ کٲٹھۍ کاندُر چھُ اوٹ مانٛڈان، أڑجِس 5-10 کِلوٗ تھٲیِن اِکوٹے تَتھ ٹبس منٛز، پتہٕ چھُ تَمہِ منٛز أڑ ہنا کڑان، دوٚپُن یَتھ بناوو پتہٕ ژۄچہِ ؤڑۍ۔ بیٚیہِ کٔڑٕن پتہٕ أڑ ہنا، دوٚپُن یَتھ بناوو کُلچہِ ؤڑۍ۔ بیٛاکھ کوٚرُن، دوٚپُن اَتھ بناوو لواس۔ کیٛاہ بناووس؟ یِتھَے کٲٹھۍ اوس آسمان زٔمیٖن کُنُے، یہِ کوٚر اَسہِ علیحدٕ۔ آسمان بنوو ہیوٚر کُن ژھُن بنٲیِتھ، یورٕ کُن بنوو زٔمیٖن۔ یہِ چھُ قرآن پاکس منٛز۔ أفلا يؤمنون، کیٛاہ وُنہِ تہِ پرن نا یِم کلمہٕ؟ ساینس دان چھِ دپان، یہِ نہ سا ہیٚکہِ نہٕ اِنسان سُنٛد کلام ٲسِتھٕے۔ تۄہہِ چھا دھیان مےٚ کُن؟ ہاں، یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کلام۔ سوال کیٛازِ؟ یہِ ہسا چھُ از برونٛٹھ 1500 ؤری تقریباً نٲزِل سپدیومُت یہِ کلام۔ نہ اوس ٹیلیسکوپ تَمہِ زمانہٕ، نہ اوس مایکراسکوپ، نہ ٲس ٹیکنالوجی، نہ ٲسۍ ہوٲیی جہاز، نہ ٲسۍ اپالو، نہ اوس کانٛہہ، ما اوس کِہیٖنۍ۔ تیٚلہِ کیٛاہ اوس؟ لِونہِ، داجہِ، بیٖلچہِ، یَٹہٕ پھٕچہِ، چھا کِنہٕ نہٕ؟ بیٚیہِ کیٛاہ اوس؟ مگر یہِ چھُ تَمہِ زمانُک کلام۔ اِنسان سٕنٛز پہنچ ٲس نہٕ، اِنسان ہیٚکہِ ہے نہٕ ؤنتھٕے پننہِ عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ کینٛہہ آسمان زٔمیٖن اوس کُنُے۔ یہِ ہسا کوٚر وۄنۍ ساینسن ثٲبت کہِ آسمان زٔمیٖن اوس کُنُے۔ تِمو تھوٚو اَتھ پنٕنۍ پٲٹھۍ ناو بِگ بینگ تھیوری، یعنی عظیٖم دھماکہ۔ کیٛاہ؟ بوٚڑ دھماکہٕ گوٚو اَتھ، بس اَتھ گٔے چھلہٕ۔ ییٚلہِ یَتھ چھلہٕ گٔے، زٔمیٖن آیہِ یوکُن لاینہٕ، آسمان روٗد کھوٚت ہیوٚر کُن۔ تَمہِ پتہٕ وارٕ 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 شہلے یہِ زٔمیٖن۔ یہِ بنے سکوٗنتس قٲبِل۔ چوٗنٛکہِ رٮ۪وایتس منٛز تہِ چھُ، ساسہٕ بٔدٮ۪ن ؤرین چھُ پروردگارن پتہٕ اتھ پٮ۪ٹھ بٲرِش ترٲومٕژ۔ کیٛاہ ترٲومٕژ؟ اتھ گٔے اتھ پیٚٹھِم سرفیس تھوڑا ٹھنڈٕے ہِش۔ توے اگر بۄن وسو، کوٚت وسو؟ تتہِ نیرِ نارٕے نار، اتھ نیرِ نا۔ مگر پیٚٹھِم سرفیس تھٲوٕن تِژھ کہِ انسان گژھِ ہٮ۪کُن اتھ پٮ۪ٹھ بٔسِتھ۔ سُہ ہیٚکہِ ییٚتٮ۪ن زٔمیٖندٲری کٔرِتھ، بیول ؤوِتھ وغیرہ ذالک۔ ساینس دان چھِ دپان، یہِ ہیٚکہِ نہٕ انسان سُنٛد کلام ٲسِتھ کِہیٖنۍ۔ لہذا ہتہٕ بٔدیو ساینس دانو پوٚر کلمہٕ، یِہوٚے آیہِ کریٖم وٕچھنہٕ۔ گوٚو رۄبن فرموو، "انا نحن نزلنا الذکر"، یہِ قرآن مجید کوٚر اَسے نٲزِل۔ کیٛاہ کوٚر؟ گوٚو اَمیُک معنی، یہِ ہیٚکہِ نہٕ کٲنٛسہِ، کانٛہہ اِنسان ہیٚکہِ نہٕ یہِ ؤنِتھٕے، وَنہِ کِتھ کٲٹھۍ، کَتھ بُنیادَس پٮ۪ٹھ وَنہِ؟